سٲنۍ ڈِش گٔے وۄنۍ تیار، وۄنۍ کَرو أسۍ یہِ سٔرٕو۔ وۄنۍ کَرو أسۍ یہِ دانہِ وَل سۭتۍ کوٹ۔ السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ اگر چینل پہ نئے ہو تو چینل کو ضرور سبسکرائب کرنا، اگر فیس بک پیج پر دیکھ رہے ہو تو فالو بھی ضرور کر دینا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ گۄڈٕنیتھٕے زالو أسۍ نار۔ وۄنۍ تھاوو أسۍ اَتھ دانَس پٮ۪ٹھ پرٛٮ۪شَر کُکَر۔ وۄنۍ ترٛاوو أسۍ یَتھ پرٛٮ۪شرَس منٛز آب۔ وۄنۍ ترٛاوو أسۍ یَتھ پرٛٮ۪شَر کُکرَس منٛز ماز۔ وۄنۍ کَرو أسۍ اَتھ نُنہٕ چمچہٕ اکھ ایڈ۔ بیٚیہِ کَروس لیٚدرِ چمچہٕ اکھ ایڈ۔ بیٚیہِ کَروس کینٛہہ مصالہٕ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ مصالہٕ ایڈ۔ اَکھ چھِ بٕڈٕ ٲل، سَبٕز ٲل، دالچیٖن، لونٛگ، بیٚیہِ چھِ مَرٕژ۔ وۄنۍ دِمو أسۍ اَتھ پرٛٮ۪شرَس ٹھان، دِمو مازَس پاکھ۔ پانٛژھ سیٖٹی لٔگِتھ والو أسۍ یہِ پَتھر۔ اَتھ چھُ لوٚگمُت اَصٕل پاکھ۔ لاگو أسۍ دانَس پٮ۪ٹھ دیگ۔ اَتھ منٛز ترٛاوو تیٖل۔ وۄنۍ کَرو أسۍ گَنٛڈٕ فرٛاے۔ وۄنۍ کَرو أسۍ گَنٛڈٕ فرٛاے۔ یورٕ کِنۍ دِمو أسۍ دۄدَس ڈوٗن۔ یہِ چھُ اَسہِ زامُت دۄد نِمُت۔ وۄنۍ ترٛاوو أسۍ یَتھ منٛز یہِ زامُت دۄد۔ وۄنۍ دِمو أسۍ اَتھ دۄدَس کھَلَن کھَلَن۔ یَپٲرۍ کِنۍ پھٕٹراوو أسۍ ٹھوٗل۔ یِم نِیہِ اَسہِ زٕ ٹھوٗل۔ وۄنۍ کَرو أسۍ اَتھ یِم ٹھوٗل ایڈ۔ ماشاء اللہ، خۄداے سٕنٛز کٔریٖمی کیٛاہ چھِ، اَسہِ پھٕٹرو اَکھ ٹھوٗل، اَمہِ منٛز درٛاے زٕ زوٚن۔ وۄنۍ کوٚر اَسہِ اَتھ تھٔنۍ چمچہٕ اَکھ ایڈ، بیٚیہِ نُن چمچہٕ اَکھ۔ آے گرٛٮ۪کھ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم کینٛہہ مصالہٕ۔ یِم چھِ مٹن مصالہٕ، چاٹ مصالہٕ، گرم مصالہٕ تہٕ شونٛٹھ پاوڈر، دالچیٖن، بَجہِ ٲلہٕ تہٕ سبٕز ٲلہٕ، بیٚیہِ چھِ رۄنٛگ، مرٕژ، بٲدیان تہٕ زیُر۔ یِم مصالہٕ کَرو أسۍ یَتھ دۄدَس ایڈ۔ یُس ماز یَتھ پاکوِتھ اوس تھوٚومُت، وۄنۍ ترٛاوو أسۍ یہِ دۄدَس منٛز۔ وۄنۍ کَرو أسۍ یِمَن ڈرٛاے فرٛوٗٹَن لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز۔ یِمَن کٔرۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز۔ وۄنۍ کَرو أسۍ یِم ڈرٛاے فرٛوٗٹ یَکھٕنۍ ایڈ۔ سٲنۍ ڈِش گٔے وۄنۍ تیار، وۄنۍ کَرو أسۍ یہِ سٔرٕو۔ وۄنۍ کٔر اَسہِ یہِ دانہِ وَل سۭتۍ کوٹ، بیٚیہِ فُدنہٕ سۭتۍ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے، یہِ چھِ واریاہ مَزٕدار گژھان۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسیو سون یہِ أزیُک ولاگ آمُت پَسنٛد۔ اگر پَسنٛد آو، تیٚلہِ کٔرۍزیو یہِ ویٖڈیو لایِک، بیٚیہِ کٔرۍزیو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیر۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھُ وٕچھان، تَپٲرۍ کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُک کِنۍ چھُ وٕچھان، تَپٲرۍ تہِ کٔرۍزیو فالو۔ سَمکھو بیٚکِس ویٖڈیوَس منٛز، توٚتام خُدا حافظ۔